بسم اللہ الرحمن الرحیم۔ آز چھِ 5 ستمبر، آز چھِ بٹوار تہِ۔ سون کلاس چھُ ٲٹھمہِ ہُنٛد۔ سٲنۍ کِتاب چھِ کٲشُر۔ تُہۍ کھُلٲیتو ٲٹھمہِ ہٕنٛدۍ بچہِ پنٕنۍ کٲشِر کِتاب۔ پیج نمبر کٔرۍتو 60۔ اَتھ منٛز چھِ اکھ نظم اکھ لیٖچھمٕژ ایوب صٲبِر صٲبن۔ اَمیُک عنوان چھُ کۄکُر چھُ وَنان۔ اَتھ منٛز چھِ کینٛہہ الفاظ پٮ۪ٹھ کَنی۔ گۄڈٕنیُکُے لفظ چھِ نیٖرِ دانٛد، واد، شر، ناشاد، ؤلۍ ؤلۍ، کارسٲزی، خٲر، اللہ اکبر۔ یِم چھِ پٮ۪ٹھ کِنۍ شےٚ لفظ۔ أسۍ چھِ کٲشِر، چوٗنٛکہِ اَسہِ چھِ تھوڑا بہت یِوان سمجھ یہِ۔ نیٖرِ دانٛد آسیو تۄہہِ بوٗزمُتُے۔ دانٛد چھِ أسۍ نیوٗر نِوان گاسہٕ کھٮ۪ناونہِ۔ واد کَرُن گوٚو اِنکار کَرُن، کانٛہہ کٲم نہٕ مانٕنۍ۔ شر گوٚو کانٛہہ تِژھ کٲم یَتھ منٛز تکلیٖف واتہِ۔ ناشاد گوٚو کانٛہہ کَرو نہٕ ناراض۔ ؤلۍ ؤلۍ گوٚو جلدی جلدی۔ کارسٲزی گوٚو بناوَن وول۔ خٲر گوٚو اَصٕل۔ اللہ اکبر گوٚو اللہ تعالیٰ چھُ بوٚڑ، خۄداے سُنٛد ناو۔ گۄڈٕنِکۍ سطر پَرو أسۍ۔ پھُلان ییٚلہِ مالہِ دِل منٛز چھُم ژَلان شَر۔ دَپان پھُلُن گوٚو گاش پھُلُن، ییٚلہِ صُبحٲے گاش پھُلان چھِ، کۄکُر وَنان مےٚ چھِ دِل منٛز شَر ژَلان، یعنی بہٕ چھُس خۄش گژھان۔ پَران چھُس شوقہٕ سان اللہ اکبر۔ تُہۍ ٲسِو وٕچھان صُبحٲے ییٚلہِ گاش ہٮ۪وان پھُلُن تہٕ کۄکُر چھُ بانٛگ پَران۔ یہِ تہِ چھِ تَمہِ ساتہٕ خۄداے سٕنٛز تعریٖف کَران۔ دِیِو لَتھ غفلتَس بیدار سپدِو۔ کۄکُر وَنان اَسہِ، ؤتھِو تُہۍ تہِ نِندرِ منٛز، غفلتٕچ نِندٕر ترٛٲیِو، ژیر گوٚو۔ دَپان لوٗکَن بہٕ چھُس بیدار سپدِو۔ کۄکُر دَپان بہٕ چھُس لوٗکَن وَنان گٔژھِو سا ہُشار۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت، مےٚ چھُنہٕ کٕہٕنۍ تہِ ناراض کوٚرمُت۔ مےٚ ما چھُم شرٛاکہِ تَل زانٛہہ واد کوٚرمُت۔ ییٚلہِ تُہۍ مےٚ ماران چھِو، بہٕ چھُس گردن داران، بہٕ چھُس نہٕ اِنکار کران۔ کران اعلان چھُس ؤلۍ ؤلۍ مےٚ مٲرِو۔ گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو۔ بہٕ چھُس تَمہِ ساتہٕ تۄہہِ وَنان، کٔرِو مےٚ کھَش۔ کُنہِ ساتہٕ چھُو تُہۍ پنٛنٮ۪ن کورٮ۪ن وٲرِو سوزان تہٕ مے چھُو تُلان سۭتۍ۔ اَدٕ یا تَتہِ ماران چھُو یا یَلہٕ چھُو ترٛاوان۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتَس۔ بہٕ چھُس خۄدایَس سۭتۍ پَنُن صلاح کران۔ یہِ مےٚ یِم کرن، تَمہِ خٲطرٕ چھُس بہٕ تیار۔ مٔرِس منٛز چھُم مےٚ تھاوان رٲتۍ راتَس۔ میٛانہِ روزنٕچ جاے چھِ سُہ مُر، تَتہِ چھِ مےٚ راتَس تھاوان۔ سَنان چھا کانٛہہ مےٚ کیٛاہ سپدان پانَس؟ تۄہہِ چھُوا پَتہ مےٚ سۭتۍ کیٛاہ چھِ راتَس گژھان؟ رٔنِتھ رٕژ نعمتھا چھُس کُل جہانَس۔ مےٚ چھُو تُہۍ کُنہِ ساتہٕ رَنان، نعمٕژ چھُو مےٚ بَناوان۔ چھِ لُکھ عٲشہ کران میٛٲنِس رَتَس پٮ۪ٹھ۔ لوٗکھ چھِ عٲش کران، ییٚلہِ مےٚ تیار چھِ کران مٲرِتھ۔ پٔژھِس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ پَتہٕ چھُو تُہۍ پنٛنِس پٔژھِس ترٛاوان۔ ہتا اِنسان، مےٚ کوٚر چانہِ چانے۔ اِنسانَس وَنان، بہٕ روٗدسَے ژٕ دۄہَے سۭتۍ سۭتۍ۔ دَنٛدَن ہٕنٛز قدر زانَن أڈجہِ میٛانے۔ میٛانیو أڈجو سۭتۍ کیٛاہ چھُ تُہٕنٛدٮ۪ن دَنٛدَن گوٚمُت، یہِ پرٛژھتو تُہۍ پنٛنٮ۪ن دَنٛدَن۔ خۄدایا، کِژھ چھِ چٲنی کٲر سٲزی؟ کۄکُر وَنان خۄدایَس، چٲنۍ قُدرت کِژھ چھِ؟ نۄشَن وٲرِو چھِ میٛانے سۭتۍ رٲضی۔ یِم نۄشہِ وٲرِو گژھان، تِمَن چھِ وٲرِوٕے خۄش گژھان، ییٚلہِ بہٕ چھُس تِمَن سۭتۍ آسان۔ گژھان افسر چھِ رٲضی میٛانہِ سۭتی۔ ییٚلہِ تُہۍ کٲنٛسہِ بٔڑِس افسرَس چھُو گژھان، تَتہِ تہِ چھُو تُہۍ مےٚ نِوان سۭتۍ، سُہ چھُو تۄہہِ خۄش گژھان۔ تران کۭتٮ۪ن چھِ بٲزی میٛانہِ سۭتی، واریاہَن لوٗکَن چھُ انعام میلان میٛانہِ سۭتۍ۔ یہِ نٔو کتھا ڈاکٹر صٲبو تہِ زٲنِو۔ ڈاکٹرن تہِ ونان کیٛاہ تام یہِ کۄکُر۔ دوا دادٮ۪ن چھِ آسان شۄربہٕ میونُے۔ کُنہِ ساتہٕ چھُ بٮ۪مارن تہِ ونان ڈاکٹر، أمِن دِیِو سُہ کۄکُر مٲرِتھ، کۄکُر رس۔ ونے کیٛاہ خٲر میون واتان چھُ کس کس۔ میون خٲر چھُ واریاہن لوٗکن واتان۔ کلُک خٲراتھ بہٕ چھُس نیٖرِ داندس۔ ییٚلہِ تُہۍ داند چھِو نیوٗر ترٛاوان، پتہٕ چھِو تُہۍ نیاز تھاوان، یہِ کۄکُر مارون أسۍ، یہِ گوٚژھ وارٕ کارٕ اورٕ یُن۔ نِوان چھُم عشہِ مقام، تتہِ لول کاسان۔ کُنہِ ساتہٕ چھِو تُہۍ زیارتن پٮ۪ٹھ گژھان، یِتھ پٲٹھۍ عشہِ مقام چھِ اکھ زیارت، تور تہِ چھِو تُہۍ می نِوان مٲرِتھ۔ مےٚ چھُم کھٮ۪نہٕ وٲلۍ عاشق ژرارٕ پرٛاران۔ ژرارٕ تہِ چھِ اکھ زیارت۔ کُنہِ ساتہٕ چھِ تتہِ آسان تتِکۍ روزن وٲلۍ پرٛاران۔ کران پرٛٮ۪تھ کٲنٛسہِ بہٕ چھُس پردٕ عٲبن۔ یعنی سارنٕے ہٕنٛدۍ عٲب یِم چھِ، تِم چھِ میانہِ سۭتۍ غٲب گژھان۔ ویان چھُس پوٗرٕ میادس پیٖر صٲبن۔ پیٖر صٲب یِم یِوان دعایہِ دۄیہِ خٲر کرنہِ، تِہنٛدِ خٲطرٕ تہِ می ماران۔ بٮ۪مارن یام چھُس کلہٕ پیٚٹھۍ بہٕ پھیران۔ کُنہِ ساتہٕ چھُ بٮ۪مارن تہِ بلاے دِوان می۔ ادٕ چھُکھ پرٛون تصرُف دار نیران۔ ادے چھُکھ پرٛون تصرُف دار نیران۔ کُنہِ ساتہٕ چھُکھ تصرُف تہِ آسان، تسٕنٛدۍ ژلنہٕ خٲطرٕ تہِ چھِ می قُربٲنی پٮ۪وان دِنۍ۔ وٕچھان چھُس مٲلکِنۍ ژھاین تہٕ گرٛاین۔ یِہنٛدِس گرس منٛز بہٕ آسان چھُس، تتہِ چھُس بہٕ پننہِ أمِس مٲلِک باے پتہٕ برٛونٛہہ آسان کران۔ نفس تھوومُت پتے چھُم نا خۄداین، کیازِ تس چھُس توے پتہٕ پتہٕ آسان پکان۔ مےٚ چھُ نفس، سُہ چھُم پھل پھٔلۍ تراوان۔ خۄدا صٲبس دۄہے مِنت ہٮ۪وان چھُس، بہٕ چھُس خۄدایس کُن دُعا کران۔ پتھر پیٚمٕتۍ بہٕ کینٛہہ پھل پھٔلۍ کھٮ۪وان چھُس۔ پتھر یِم پھل پھٔلۍ تُہۍ تراوان چھُس، تِم تہِ چھُس بٕے کھٮ۪وان۔ کوتاہ مزٕدار نظم چھِ أمۍ ایوب صٲبر صٲبن لیوٗکھمُت۔ اگر أسۍ تہِ یہِ اصل پٲٹھۍ یاد کرو، پتہٕ پرون، اتھ منٛز چھِ کٲفی سبق سانہِ خٲطرٕ۔ أمِس کۄکرس پٮ۪ٹھ چھِ أمۍ لیوٗکھمُت۔ أسۍ کرو پانہٕ اکھ ٹراے اکھ۔ أسۍ لیکھو نہٕ یِتھ پٲٹھۍ کینٛہہ، أسۍ بناوو اکھ لۄکُٹ مۄکُٹ مضموٗن اکھ۔ عنوان تھاووس کۄکُر۔ پتہٕ لیکھو 8-10 جملہٕ أسۍ تہِ پانے۔ کٲشِر پٲٹھۍ چھِ لیکھُن۔ وارٕ وارٕ ییٚلہِ أسۍ ٹراے کرو، أسۍ ہٮ۪کو آرام سان یہِ لیکھِتھ۔ پتہٕ چھِ اتھ منٛز بہٕ تہِ دِتھ زان ایوب صٲبر صٲبٕنۍ، أمۍ کیٛاہ لیوٗکھ، کۭژاہ کِتاب لیٚچھِن، کہِ تارک نب چھُ أمۍ لیوٗکھمُت، شرٛل چھُ أمۍ لیوٗکھمُت۔ یہِ چھُ کۄلگامیُک روزُن وول اوسمُت۔ بُگام چھُ اکھ گام اکھ، تَتی چھِ یِم زامٕتۍ۔ پیش کِنۍ چھِ یِم وُستاد ٲسمٕتۍ ایوب صٲبر۔ تَمہِ پتہٕ ٲسۍ تِم سرینگرٕ تہِ روزان۔ یِم چھِ کٔشیٖرِ ہِنٛدۍ اصل شٲعرن منٛز، مزاحیہ نگارن مزاحیہ زیادٕ لیکھمٕتۍ۔ یَتھ منٛز باقی مزاحیہ نگارن ہٕنٛدۍ ناو تہِ چھِ اَتہِ۔ شریف الدین پرواز چھِ، سجود سالٲنی چھِ، امکر ناتھ شبنم چھِ، مکھن لال محو چھِ۔ تہٕ کۄکُر چھُ یِہُنٛد بہتریٖن نظم۔ أسۍ آسو یہِ نظم یاد کران، پران تہِ، لیکھان تہِ۔ پتہٕ چھِ یِہِنٛدۍ الفاظ تہِ بہٕ دِتھ، پتہٕ چھِ اَتھ کینٛہہ سوال تہِ بہٕ دِتھ۔ یِم ہٮ۪کو أسۍ پانہٕ تہِ کٔرِتھ یا یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ بچن ؤنِتھ۔ آیندس کرو أسۍ انشاءاللہ پتہٕ تی۔